سبسکرائب کیجیے ہمارے چینل کو اور بیل آئیکن کے اوپر بھی دبائیے ہمارے لیٹسٹ ویڈیوز دیکھنے کے لیے، اور اس ویڈیو کو لائک کیجیے اور اس ویڈیو کو اپنے دوستوں کے ساتھ شیئر۔ خۄداے، سوزتکھ مٔریٖد، مگر کلہٕ دادِ تہٕ یٔڈ دَگہِ روٚستُے۔ تِکیٛازِ تِم چھِ ہاوان پتہٕ لالٹیٖن۔ آز سوزتکھ مٔریٖد، یِمن عشقن نال آسہِ وولمُت، یِمن عشقن طوٗفان آسہِ کوٚرمُت، یِم عشقہٕ نارن ژٔٹمٕتۍ آسن، یِمن عشقن طوٗفان آسہِ کوٚرمُت، تِکیٛازِ تِم چھِ دِوان خرٕچ جان۔ خبر یہِ میون چیلہٕ کتہِ چھُ، سُہ آسہِ وُنہِ شۄنٛگِتھٕے۔ السلام علیکم پیٖر صٲب۔ ہے، ژٕ کتہِ اوسکھ؟ بہٕ حظ اوسُس وُنہِ شۄنٛگتھٕے۔ کیٛازِ، ژےٚ چھے نا پننہِ کارٕچ کٕہٕنۍ فِکر؟ اہن حظ۔ وٕچھ سا بجے 12، 12 بجن تام اوسکھ شۄنٛگتھٕے۔ اہن حظ۔ آز حظ درٛایے واریاہ کٲلۍ۔ اہن حظ۔ بیوٗٹھ کر بیٚیہِ پتھر۔ دِلہِ منٛز چھِ زٕ ترٛےٚ۔ وَلہٕ مزا لگا، آز درٛایے واریاہ کٲلۍ کارس، پننہِ کارُک چھُے نہٕ احساسٕے۔ سُلہِ سُلہِ آس وۄتھان۔ وُنہِ بوز، وُنکیٚنس چھُ موقعہٕ۔ موقعہٕ چھُنہٕ بار بار یِوان کِہیٖنۍ۔ وۄتھ، وُنکیٚس چھُ سُل گَر، وۄتھ دِ سُلہِ گَرِ نظرا گیٹس پٮ۪ٹھ، اورٕ ما چھُ کانٛہہ پکان۔ وۄتھ تھوٚد۔ آز تُل واریاہ کٲلۍ کار بیٚیہِ، ژٕ چھان بیٚہان پکان۔ السلام علیکم۔ کۄلگٲمۍ پیٖر صٲب کَتہِ چھُ بَسان؟ شُکریہ، السلام علیکم۔ مےٚ ناو چھُم سۄلہٕ سۄلہٕ پیٖرا، لُکن ہٕنٛز چھم چھم فِکرا۔ مےٚ مال گژھٮ۪م آسُن تہٕ روزٕ خۄش، نتہٕ ما چھُم آراما۔ خبر یہِ سجاد سوزا مےٚ اورٕ گیٹس پٮ۪ٹھ، یہِ آو نہٕ اورٕ کینٛہہ۔ خبر چھُسا اورٕ کانٛہہ کِنہٕ کِہیٖنۍ نہٕ۔ پیٖر صٲب، یورٕ حظ چھِ کۄسترٕنۍ زٔنۍ پکان۔ ہے نہ مزا لگا، بیٚہہ تیٚلہِ پتھر، لاگ ژٕ کانٛگ وانٛگ شیرُن، بہٕ لاگے منتر پرُن۔ رازما دال مُجہِ پتر آہا، گنٛڈٕ سۄے تہٕ کرٛالہٕ مُنٛڈ آہا، بازرس چھِکھ چاو آہا، چندن برکت آہا، رازما دال مُجہِ پتر آہا، گنٛڈٕ سۄے کرٛالہٕ مُنٛڈ آہا، بازرس چھِکھ چاو تہٕ آہا، چندن برکت آہا۔ السلام علیکم۔ وعلیکم السلام۔ وَن حظ، کیٛاہ دٔلیٖل؟ پیٖر صٲب چھِ آوُر۔ وۄنۍ حظ وَنَے نہٕ ژےٚ کینٛہہ۔ بہٕ حظ وَنہٕ پیٖر صٲبَس، ژٕ حظ کَرَکھ رازَن فاش۔ وَن سا، کیٛاہ مسلہٕ اوس؟ اگر ژےٚ وَدنُے چھُے، تیٚلہِ تَر اَپور۔ بہٕ چھُس پننُے بور گوٚمُت۔ کیٛاہ حظ وَنَے؟ بہٕ حظ چھَنَس کٔمۍ تام رانٛگ نمبرَن تنٛگ أنۍمٕژ۔ تیٚلہِ کوٚت ووتُے یور؟ تۄہہِ اوسوٕ پُلیٖس سٹیشن گژھُن۔ مےٚ حظ بوٗز، تُہۍ چھِو پرٛٮ۪تھ کانٛہہ مسلہٕ حل کران، تَوَے حظ آیَس یور۔ چلو گوٚو جانٕے، تُہۍ آیِو یور۔ ؤنۍتو، کیٛاہ نمبر چھُ اَتھ؟ لیکھِو حظ۔ کٔرِو صبر تُہۍ، بہٕ دِمہٕ اَتھ نظر۔ واتہٕ مےٚ کینٛہہ، سورُے گژھِ اِنشاءاللہ ٹھیٖک۔ یَتھ تھوٚو مےٚ پوٗرٕ کاروٲیی کٔرِتھ، ژٕ ہیٚزِ نہٕ پریشٲنی کٕہٕنۍ۔ یہِ گوٚو تٲویٖز، یہِ تھٲیزِ ژٕ موبایلَس منٛز نا، تٔمِس گژھِ چون نمبر پانَے ڈِلیٖٹ۔ بس ٹھیٖک حظ چھُ۔ السلام علیکم۔ بہٕ حظ نیرٕ۔ خۄدایَس حوالہٕ۔ یِوان روٗزۍزیو، ہاں؟ اَہَن حظ۔ کیٛاہ دیُت أمۍ؟ یہِ گٔے کسٹمر آسٕنۍ، ہاں؟ دۄہَے گژھن اَسہِ ییٚتی خریٖدار یِنۍ۔ تٔمۍ دِتۍ 500، 250 دِمے بہٕ ژےٚ، مگر پگہٕکۍ پٮ۪ٹھ وٲتۍ زِ سُلہِ، یِنہٕ 12 بجہِ نٮ۪نٛدرِ وۄتھکھ۔ بہٕ حظ واتہٕ اَمہِ پتہٕ سُلہِ۔ آ، یِنہٕ 12 بجہِ نٮ۪نٛدرِ وۄتھکھ۔ ہے، السلام علیکم نذیٖر صٲب۔ وعلیکم السلام۔ ٹھیٖکھٕے چھِو حظ؟ تُہۍ چھِو حظ ٹھیٖکھٕے؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ گرٕ بار چھا حظ ٹھیٖک؟ اہن حظ، شُکُر حظ، شُکُر پاک سُنٛد۔ تُہۍ کِتھ پٲٹھۍ آو آز یور؟ ہتہٕ حظ، بہٕ حظ اوسُس یَتھ باغَس منٛز پنٛنِس۔ بہٕ اوسُس اَتھ نظرا وظرا دِوان، مٮ۪وَس اوسُس دِوان نظر۔ ژٕ وَن تہٕ مےٚ، تُہۍ چھِو گَرِ ٹھیٖکھٕے؟ ہے، اہن حظ، ٹھیٖک حظ۔ بَچہٕ چھِ حظ ٹھیٖکھٕے؟ اہن حظ، ٹھیٖک چھِ، مگر کیٛاہ حظ وَنہٕ؟ خٲرٕے اوسا؟ اہن حظ، أمۍ سہیل صٲبَن حظ اوٚننَس تنٛگ۔ کالہٕ چھِ آسان أمۍ اَکھ سٹایل تھٲومٕژ۔ اچھا۔ صُبحَس گٔیَس بیٛاکھ کُکۍ سٹایل۔ اَتھ حظ وَنان فیشن۔ کالہٕ کران اَکھ کٲم شروٗع، صُبحَس چھِ کران بیٛاکھ کٲم شروٗع۔ اچھا۔ کیٛاہ حظ وَنان، أمۍ حظ کوٚرنَس پریشان۔ یہِ گوٚو حظ پریشان۔ بد دُعا گژھِ نہٕ بَچَس زٕہٕنۍ دِنۍ۔ یہِ چھے میٛٲنۍ نصیحت۔ بَچہٕ کوٗتاہ تہِ خراب آسہِ، سُہ گژھِ سَمجھاوُن، واہ واہ، واہ واہ، واہ واہ سَمجھاوُن۔ بَچہٕ چھِ أدٕر موٗرۍ۔ کیٛاہ چھِ؟ أدٕر موٗرۍ۔ أدٕر موٗرۍ۔ یَپٲرۍ یَژھان پھِرُن، تَپٲرۍ پھِرُن۔ ہے، کیٛاہ حظ وَنان، کیٛاہ ژھانٛڈان آسہِ کانٛہہ بَہانہٕ گَرِ نیرنَس؟ وَلہٕ سا، یہِ چھُے ژےٚ پَنُن۔ یورٕ یوٗتاہ تہِ وَنوس، یورُک ما چھِ مانان؟ ژھانٛڈان آسہِ بَہانہٕ، کیٛاہ وُنی نیرِ گَرِ۔ سورُے چھُ آسان تربیتَس تام۔ گَرِ چھُس نہٕ زانٛہہ سۄکھ آسان۔ وَلہٕ حظ۔ بابا، ہے مۄکلاو حساب، مےٚ چھُ بازر تام حظ گژھُن۔ ژےٚ کوٚت چھُے اورٕ گژھُن؟ بازر تام حظ گژھٕ، کامہِ رژھا اکھ دیُت دِکھا کِنہٕ اَتہِ؟ اَہن، یہِ آسہِ أمِس ہیما مالِنہِ بُتھ وٕچھنہِ گژھُن۔ ہے نہ، مےٚ آسہِ کامہِ رژھا اکھ دِکھا اَتہِ کِنہٕ نہ؟ رَٹو، گۄڈٕ چھَنہٕ أمِس بَچہِ مانان۔ یہِ حظ کیٛاہ بَنہِ؟ یہِ کیٛاہ دیُتُتھ؟ نیر وۄنۍ یُتُے آسہِ۔ ہے، یَتھ ہا بَنہِ نہٕ کِہیٖنۍ، بیٚیہِ دِیِو اَتہِ کینٛہہ۔ نہ، مےٚ نہ چھُنہٕ کِہیٖنۍ۔ نیر، نیر۔ ہے، ژٕ حظ ہَتھٕے یی کران مےٚ۔ یَپٲرۍ ہا نذیٖر ٹاٹھیا، ذلیٖل تہٕ خوار ہا کوٚرتھن یہِ پَنُن بَچہٕ۔ یِتھ کٔنۍ ہا چھِ لَگان أمۍ سٕنٛدِس مُستقبلَس درٛوتھ۔ بے عزتی ہا کٔرتھَس 10 منٛز۔ ہے، یہِ گوٚو ذلیٖل تہٕ خوار۔ أمِس ہا آسہِ تصرُف گوٚمُت۔ یہِ ہا چھُ، أمۍ ہا کوٚر اَسہِ سٲلمَس گَرَس۔ یہِ ہا چھُ رَژھ رَژھ سَمجھاوُن۔ بوٗزتھا؟ یِتھ کٔنۍ ہا چھَنہٕ 10 منٛز ذلالت کران۔ ہُپٲرۍ چھِنہٕ ژٕ کینٛہہ۔ سہلٕے یِم کوٚرتھن ژٕ بِچارِ خراب۔ ہے، وۄتھ حظ، أسۍ حظ بیٚہمو أنٛدرٕ کَنہِ۔ أنٛدرٕ بیٚہمو حظ۔ یَتھ سا چھِ گرم بَلاے۔ گرم چھُ۔ وَلہٕ حظ، أنٛدرٕ کَنہِ حظ بیٚہمو۔ اچھا، ؤتھِو، ؤتھِو حظ۔ بسم اللہ الرحمن۔ ہے، ژےٚ ہسا پَزی نذیٖر صٲبا، ژےٚ پَزی نہٕ یہِ کینٛہہ یار۔ ذلیٖل تہٕ خوار کوٚرُتھ ژےٚ یہِ پَنُن بَچہٕ۔ یِہوٚے بَچہٕ چھُ پَگاہ شراب چٮ۪وان، یِہوٚے بَچہٕ چھُ پَگاہ چرس چٮ۪وان۔ ییٚلہِ یِہوٚے حال اوسُس۔ ہَتہٕ حظ، یِم حظ چھَنہٕ مانان أزِکۍ بَچہٕ کِہیٖنۍ۔ ضروٗرت آسہِ کانٛہہ چیٖز، اَنُن گوٚژھُس۔ نہ کہِ 10 تھی ذلیٖل تہٕ خوار کَرُن، رُسوا کَرُن۔ نذیٖر ٹاٹھیا، اگر أمِس کانٛہہ کوتٲہی آسہِ ہا گٔمٕژ، پننہِ جایہِ سمجھٲوِہن۔ آ، گٔے کیٛاہ کَتھ؟ اَسہِ نِش کوٚرتھن ذلیٖل تہٕ خوار۔ ہاے، ہاے، ہاے۔ کرٛہُن کاو گوٚو أمِس بِچارَس۔ بہٕ چھُس دَپان، یہِ گوٚژھ دَفعٕے گژھُن ییٚتہِ۔ یِہوٚے کسر۔ أمۍ چھُ مےٚ جانہِ منَس پٮ۪ٹھ ووٚنمُت۔ یِہوٚے کسر چھُو تۄہہِ۔ برابر، برابر۔ گۄڈٕ چھِو خۄدایَس منٛگان، اَسہِ دِن اولاد، پَتہٕ چھِو حظ کران یِہوٚے قدر۔ یِہوٚے کسر چھُو تۄہہِ۔ وۄنۍ چھُ ٹھیٖک، یِتھ پٲٹھۍ خۄش کَرِ، تِتھ پٲٹھۍ سَمجھٲیزِ۔ البتہ بہتر گٔیے سَمجھاونُے، نہ کہِ رُسوا تہٕ ذلیٖل کَرُن۔ ٹھیٖک۔ وۄتھ حظ ہے۔ نیرو حظ۔ اَہَن حظ، وۄتھ۔ اچھا، بِہِو تیٚلہِ، ہا۔ ہے، بِہِو حظ، چاے دَوا چیٚیِو حظ۔ اَوا، اَوا، شُکریہ۔ ہے، بِہِو حظ۔ شُکُر، شُکُر، سَمجھٲیزِ اَصٕل پٲٹھۍ پنٛنہِ جایہِ۔ اَوٕ چاے دِمہٕ۔ بہٕ دَپان، تُہۍ کَر نیرِو ییٚتہِ؟ وۄنۍ آوُم تۄہہِ وۄنۍ واز پَرنہِ۔ پَننُے بہٕ اوٚنمُت تنٛگ أمۍ۔ سجاد صٲبا، بہٕ بوزناوَتھ آز کہاوت اکھ۔ ژےٚ چھا بوٗزمُت؟ دَپان، عیسیٰ پیر نہ موسیٰ پیر، سب سے بڑا ہے پیسہ پیر۔ عیسیٰ پیر نہ موسیٰ پیر، سب سے بڑا ہے پیسہ پیر۔ مےٚ کم کم جِن أنۍمٕتۍ گیٖر، سب سے بڑا ہے پیسہ پیر۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اہن حظ، ٹھیٖک۔ اَصٕل پٲٹھۍ حظ؟ ٹھیٖک۔ صحت چھا حظ ٹھیٖک؟ صحت چھا ٹھیٖک؟ اہن حظ، ٹھیٖک حظ۔ وَن سا، کَتھ تانَس چھُ علاج کَرُن؟ پیٖر صٲب، بہٕ چھُس ختم۔ نہ چھَم دۄہَس نیٚنٛدٕر، نہ چھُم راتَس کار۔ مےٚ چھُ دۄہَے بیڈ لو آسان۔ بہٕ چھُس ختم۔ مےٚ چھُنہٕ کرنَے یِوان۔ وَن سا، پانَس کیٛاہ چھُے ناو؟ بیٚیہِ ماجہِ کیٛاہ چھُے ناو؟ مےٚ حظ چھُ ناو ساحل افضل۔ ماجہِ حظ چھُ ناو، ساحل افضل۔ اہن حظ۔ ماجہِ کیٛاہ چھُے ناو؟ ماجہِ حظ چھُ ناو ثانیہ مرزا۔ وَن سا، لڑکی کیٛاہ چھُ ناو؟ لڑکی حظ چھُ ناو کیٹرینا کیف۔ لڑکی ہٕنٛز ماجہِ کیٛاہ چھُ ناو؟ تِم ماجہِ حظ چھُ ناو حٲرِ۔ صُبحٲے ییٚلہِ نیٚنٛدٕر چھُس حظ وۄتھان پیٖر صٲب، واللہ، تٔمۍ سٕنٛزٕے مُورَتھ چھَم آسان تَس پَتہٕ۔ ٹھیٖک۔ ژۄکیر چھِنہٕ یِوان کِہیٖنۍ کرنہٕ۔ بہٕ چھُس ختم گوٚمُت تَس خٲطرٕ۔ مہ حظ ہےٚ پریشٲنی، مہ حظ ہےٚ پریشٲنی، بہٕ حظ کرٕ۔ میٛٲنۍ کٲم حظ کٔرۍ زِ پیٖر صٲب، بہٕ اَنَے اکھ تھوٚل درجن واللہ۔ اے، مہ حظ ہےٚ پریشٲنی۔ ژٕ حظ کٔرۍ زِ میٛٲنۍ کٲم، بہٕ چھُسَے ختم کران، مےٚ چھُنہٕ کرنَے یِوان کِہیٖنۍ۔ اے، ژٕ مہ ہےٚ پریشٲنی کِہیٖنۍ۔ یہِ گوٚو تٲویٖز، یَتھ کَرَکھ کٲم، یَتھ کٔرۍ زِ وۄزٕج دٔج۔ اَہَن حظ، پَتہٕ کٔرۍ زِ یہِ مگر مَچہِ برٛونٛہمٮ۪ن دَنٛدَن۔ اَہَن حظ، ٹھیٖک حظ۔ باقٕے کَرَکھ کٲم، ژٕ یی زِ نَیہِ آتھوارِ مےٚ نِش، دِزِ نظرا۔ اَدٕ حظ، کینٛہہ نہ حظ چھُنہٕ۔ باقٕے کٲم گژھٮ۪س؟ اَدٕ ژٕ تھاو بروسہٕ۔ بہٕ تھاوَس بروسہٕ؟ آ، بروسہٕ۔ چلو، ٹھیٖک حظ چھُ۔ آتھوارِ دۄہ یہِ ضروٗری۔ کینٛہہ نہ حظ چھُنہٕ باسان۔ اچھا، السلام علیکم، بس نیرو۔ رٔٹِو حظ، یہِ گوٚو خرٕچ۔ بہٕ نیرٕ حظ۔ خۄدایَس حوالہٕ۔ السلام علیکم۔ اَدٕ حظ۔ کیٛاہ دیُت مےٚ گۄڈٕ دِمہٕ ہا بہٕ یَتھ نظر۔ مےٚ چھُ دیُتمُت کَمٕے۔ پیٖر صٲب، دِ حظ اَتہِ خرچا ورچا کینٛہہ۔ اے، مۄکھ گژھ مےٚ پَتہٕ ہتا، مےٚ دِتۍ 500 رۄپیہِ۔ اے، دِ حظ توتہِ کینٛژھا وۄنۍ یُتھ نٮ۪بر۔ رَٹ وۄنۍ، کر ژھۄپہٕ، کر ژھۄپہٕ، یِہوٚے چھِ رۄپیَس 150، ژھۄپہٕ کٔرۍ زِ۔ السلام علیکم پیٖر صٲب۔ وعلیکم السلام۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام۔ کۄس ہنا جماعت چھِ آز یور پکان؟ خبر یہِ ما چھِ تصرُف دار؟ پیٖر صٲب، یہِ نہ حظ چھِنہٕ تصرُف دار، یہِ حظ چھُس بٕے آسان چٲنی تعریٖف کران، بیٚیہِ نہ حظ چھِنہٕ یادٕے روزان کینٛہہ۔ پیٖر صٲب، پانٛژھ تِلہٕ کریٖلہِ چھُس پانٛژھ تِلہٕ۔ البتہ دۄن کریٖلٮ۪ن چھُس گوٚمُت تیٖل کم، یِہوٚے اوسُم یہِ وَنان تامَتھ۔ اَتہِ تہٕ بہٕ لَگان نظرا۔ ؤنۍتو أمِس کیٛاہ چھُ ناو؟ الحبیبی ارحان۔ الحبیبی ارحان۔ الحبیبی ارحان۔ لیوٚکھ حظ پیٖر صٲب ناو؟ آ۔ الحبیبی ارحان چھُ أمِس ناو۔ الحبیبی ارحان۔ اہن حظ۔ أمِس حظ چھِ تِمن دۄن کرٛیلٮ۪ن طوٗفان آمُت۔ ہاے افسوس۔ کٔشیٖرِ ہٕنٛز زٕ زَنہِ چھِ آسمٕژ تَپٲرۍ سفرس۔ یِمن دۄن کرٛیلٮ۪ن منٛز ناشتہٕ تھۄکہٕ چھِکھ ترٛاومٕژ۔ ہاے افسوس۔ حق سُنٛد مُبارک۔ حق چھا آ۔ بس ما۔ آ، چھُ۔ دَپان حظ چھِ وۄنۍ اَتہِ کٔر اَگَر دِ نظر وظرا۔ یہِ تہِ خرٕچ لَگہِ، تٔمِس چھِنہٕ پریشٲنی کِہیٖنۍ۔ بہٕ دِمہٕ نظر۔ اَہَن حظ، اَتہِ دِ نظر بَلاے لَگہِ۔ ٹھیٖک پٲٹھۍ دِ نظر۔ اگر حظ تُہۍ بدل کُنہِ جایہِ گٔیو، میون پیٖر حظ گوٚو سُہ پیٖر یُس حظ نامُمکِنَس مُمکِن چھُ بَناوان۔ اچھا، خرچی منٛز تہِ کٕہٕنۍ پریشٲنی۔ خرچی کۭژاہ تہِ لَگہِ، تیٖژاہ گٔے جِناب، سۄ گٔے سٲنۍ۔ کرٛہُن کاو گوٚو مےٚ باسان۔ یہِ حظ گوٚو تٲویٖز۔ یہِ زٲلۍزیو تُہۍ شامَس شۄنٛگنہٕ پَتہٕ، صُبحٲے نیٚنٛدرِ وۄتھنہٕ برونٛٹھ۔ باقٕے دیٖزیو تُہۍ بَٹوارِ دۄہ نظر۔ اچھا، ٹھیٖک چھُ۔ تَتھ کیٛاہ چھُ وَنان؟ ہے، چھوڑ، چھوڑ، چھوڑ۔ یہِ حظ چھُ چانہِ خٲطرٕ، ہاں؟ یہِ حظ چھُ چانہِ خٲطرٕ، یہِ حظ چھِ باقٕے أمِس کیٛاہ چھِ أمِس، ٹھیٖک چھِ حظ؟ اچھا۔ اچھا۔ آز ٲسۍ آمٕتۍ کسٹمر جان، دۄہے گژھن مےٚ یِتھی کسٹمر اَتہِ۔ تَلہ ہے، اَڑٕ ژَٹیا، دِیِو یہِ پونٛسہٕ یورٕ کُن۔ وۄنۍ چھِ حظ مےٚ ژےٚ آمٕتۍ دِنۍ اوٗرۍ۔ ہے، اَہَن، اَدٕ کیٛاہ کَرَکھ؟ 2 رٮ۪تھ بَرَکھ سورُے ییٖڈَس میون تہِ۔ بہٕ دِمَے پَتہٕ پانَے، ژےٚ کیٛاہ آسی مےٚ دیُن۔ آ، آز ہا چھِ ٲسمٕتۍ جان خریٖدار۔ خبر یہِ ما چھُ یہِ میون یہِ سلمان خان، یہِ ہیٖرو۔ اَہَن بابا، وَن کیٛاہ بابا؟ وَلا، أسۍ ہا گژھو ییٚمِس سُلہٕ پیٖرَس نِش۔ ہے، دا نیر، بہٕ نا یِمَن وَن پیٖرَن نِش۔ نہ، نہ، بہٕ ہا چھُس کران ہَلٮ۪ن تہِ سیوٚد۔ ہے، بہٕ نا چھَنہٕ یِمَن پیٖرَن نِش گژھان۔ ژےٚ چھےٚ نا أمِس سُلہٕ پیٖرٕنۍ پَتہ؟ وَلا، وَلا، بہٕ ہا نِمَتھ ژٕ، وَلا، وَلا، وَلا۔ ہے، وَلا، اَدٕ ہا کَرَس بہٕ ژٕ أمِس سُلہٕ پیٖرَس نِش۔ پَکہٕ، پَکہٕ، نہ، ہتا، ژےٚ سُہ ہا چھُ کران۔ وٕچھ، کۭژاہ بھیٖڑ چھِ أمِس سُلہٕ پیٖرَس۔ بابا، بہٕ نا گژھن اور۔ ہے، نہ، یہِ ہا چھُ سُلہٕ پیٖر، مشہوٗر سُلہٕ پیٖر۔ ہے، نہ، أمۍ ہا چھُ کَم کَم واتہِ أمِس۔ ہے، پَکہٕ، پَکہٕ۔ یہِ نہ مےٚ یَتھ اِنجَکشَن کَرِ۔ نہ، نہ، یہِ نہ چھَنہٕ سُہ اِنجَکشَن پیٖر، پَکھ ژٕ، یہِ ہا دِیی ژےٚ۔ بیٚہہ یِمَن، بیٚہہ یِمَن۔ السلام علیکم، سُلہٕ پیٖر۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ اَہَن حظ، ٹھیٖک۔ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ۔ اَصٕل پٲٹھۍ چھِو حظ؟ اَہَن حظ، ٹھیٖک پٲٹھۍ۔ ؤنۍتو اَسہِ پٮ۪ٹھ کیٛاہ حُکُم اوس؟ ہتا حظ، یہِ سہیل صٲب چھُم نہ حظ، اَہَن حظ۔ أمۍ حظ چھُس بہٕ اوٚنمُت تنٛگ حظ۔ پیٖر صٲب، یہِ حظ چھُم یہِ سہیل صٲب، یہِ چھُ آسان اورٕ یورَے۔ أمِس حظ چھُم خبر کیٛاہ گوٚمُت۔ اچھا۔ اَہَن حظ، اَتہِ دیٖتو حظ نظر۔ أکیٛاہ بہٕ دِمہٕ نظر، بہٕ دِمہٕ نظر۔ ؤنۍتو حظ، أمِس کیٛاہ ناو چھُ؟ أمۍ سُنٛد ناو ؤنۍتو۔ أمِس حظ چھُ ناو ساحل صٲب۔ ماجہِ کیٛاہ چھُس ناو؟ ماجہِ حظ چھُ أمِس ناو گۄلاب۔ سہیل گۄلاب۔ کِتاب حظ چھِ ہاوان، أمِس چھَو تۄہہِ عزتَس رَب کٔرمٕژ۔ یہِ حظ، یہِ کِتاب چھِ ہاوان، أمِس چھَو تۄہہِ عزتَس رَب کٔرمٕژ۔ ہے، اَسہِ حظ چھَنہٕ تور رَبٕے۔ ژٕ کیٛاہ حظ چھُکھ وَنان؟ اَسہِ سۄ رَب نہ حظ ؤنۍ نہٕ کینٛہہ۔ تیٚلہِ کۄس رَب چھِ؟ ژےٚ حظ چھِ أمِس دَہن تھی بے عزت وولمُت، بے عزتی کٔرمٕژ۔ تَوَے حظ چھُ، ژےٚ حظ چھُتھ یہِ ذلیٖل کوٚرمُت۔ وۄنۍ کر تہٕ حظ کٲم، کُنہِ پٲٹھۍ کر تہٕ نہ حظ مےٚ یہِ ٹھیٖک۔ یہِ حظ چھُ کُنُے گاش تارُک۔ اگر حظ مےٚ أمِس کینٛہہ گوٚو، بہٕ کیٛاہ حظ کَرٕ؟ ژےٚ حظ چھُتھ یہِ دَہن منٛز ذلیٖل کوٚرمُت، ییٚمہِ کہِ وجہ سۭتۍ یہِ سایلنٹ چھُ روزان۔ وۄنۍ کر حظ پیٖر صٲب کانٛہہ مہربٲنی، یہِ کر تہٕ حظ ژٕ ٹھیٖک۔ یہِ بد عادت چھِ آز واریاہن والدینن، یِم پننِس بچس سرِ بازار چھِ عزتس رب کران۔ ہے ہتہٕ حظ، یہِ حظ چھُم کُنُے گاش تارُک۔ ژٕ کر، مےٚ حظ دوٚپ یہِ ہاوِ مےٚ اَنہِ گٔٹِس منٛز گاش۔ یہِ نہ حظ مےٚ ژھٮ۪تہٕ گژھِ، مےٚ دِن حظ یہِ کُنہِ پٲٹھۍ ٹھیٖک کٔرِتھ۔ چلو، بہٕ حظ کرٕ پنٕنۍ۔ تَلہٕ حظ، یِم دِیو مےٚ یوٗرۍ۔ رَٹ حظ پیٖر صٲب۔ ژٕ کَرَکھ کٲم، یِم گٔے تٲویٖز ژور۔ زٕ زٲلۍ دِس ییٚمہِ ساتہٕ آفتابَس گرٛہُن آسہِ، اَہَن حظ۔ زٕ زٲلۍ دِس ییٚمہِ ساتہٕ زوٗن آسہِ آفتابٕکۍ پٲٹھۍ پرٛزلان۔ ٹھیٖک حظ چھُ۔ آ۔ یہِ گژھِ حظ مےٚ ٹھیٖک وۄنۍ؟ اِنشاء اللہ کر تھاو ژٕ اُمید، یہِ آسہِ اِنشاء اللہ ٹھیٖک۔ اَدٕ حظ ٹھیٖک حظ، شُکریہ حظ۔ وٕچھے بہٕ مےٚ نیرِ اَتھ کینٛہہ ییٚتہِ، أمۍ حظ چھُس بہٕ یِم پونٛسہٕ نِنہِ کوٚرمُت حظ خراب، یہِ چھُم سَخ پونٛسہٕ نِوان۔ اِنشاء اللہ تھاو ژٕ نظر یہِ۔ رَٹ حظ، یہِ حظ چھِ ہیٚدِ، اَسہِ ما حظ چھِ بیٚیہِ یور یِنٕچ ضوٚرَتھ؟ نہ حظ نہ، تُہۍ نیٖرِو خۄدایَس حوالہٕ، یہِ آسہِ ٹھیٖک اِنشاء اللہ۔ اَدٕ حظ، السلام علیکُم۔ اَدٕ سا۔ وۄتھ میٛانہِ ہِروا وۄتھ۔ نیر یَپٲرۍ۔ سبسکرائب کیجیے ہمارے چینل کو اور بیل آئیکن کے اوپر بھی دبائیے ہمارے لیٹسٹ ویڈیوز دیکھنے کے لیے، اور اس ویڈیو کو لائک کیجیے اور اس ویڈیو کو اپنے دوستوں کے ساتھ شیئر۔